اکھ اوس جگہ عذیب، بیاکھ اوس قادسیہ۔ یِم آسہٕ زٕ وَتہٕ گژھان، کھووُر ٲس بیاکھ وَتھ وَسان۔ امام حسین نہ درٛاے عذیب چہِ وَتہِ، نہ درٛاے قادسیہ وَتہِ، یِم درٛاے کھوورِ وَتہِ۔ اَتہِ چھُ مقام اکھ بُتھِ یِوان، اَتھ چھِ وَنان مقامِ بیضا۔ اَتٮ۪ن چھُ بیٚیہِ امام حسین قرار کران پننٮ۪ن یارن، پننٮ۪ن ہمشیرن، پننٮ۪ن گھر والٮ۪ن، پردٕ نشین خواتینن دپان، ییٚتٮ۪ن کٔرِو قرار۔ ییٚلہِ قرار آو کرنہٕ، مگر ہُہ 1000 فوج تہِ چھُ پتہٕ پتے پکان۔ یِمو تہِ بدلٲو نہٕ وۄنۍ وَتھ کینٛہہ، نہ، یِم تہِ چھِ پتہٕ پتے وۄنۍ پکان، یِم چھِ تماشے وٕچھان۔ امام حسین رضی اللہ تعالیٰ عنہ، یِمو ییٚلہِ اتٮ۪ن قرار کرنو پنُن یہِ لۄکُٹ مۄکُٹ قٲفلہٕ، ہُہ لُکہٕ ساس تہِ آو، یِم تہِ گٔے پٔتۍ کِنۍ کھڑا۔ امام حسین رضی اللہ تعالیٰ عنہ، یِمو لوگ بیٚیہِ واز پرُن، مگر یہِ واز چھُ امیر پور کِس نمبلہٕ کِس روزن وٲلِس کن پٲے پٲے بوزُن۔ یہِ چھُنہٕ ظٲہری کنو بوزُن، یہِ چھُ باطنی کنو بوزُن۔ یہِ خطبہٕ چھُ تاریخ ابن خلدونس منٛز درج، تاریخ الامم والملوکس منٛز درج، ابن اثیرس منٛز درج۔ اتٮ۪ن تہِ لوگُکھ واز پرُن، مگر اتٮ۪ن تُلُکھ پننِس نانا جان سُنٛد حدیث مبارک۔ سبحان اللہ۔ یِہوٚے حدیث لوگُکھ یِمن لوٗکن برونٛٹھ کنہِ تلاوت کرُن، یِم لوٗکھ امام حسینس چھِ آمٕتۍ گرفتار کرنہِ۔ وٕچھ کیٛاہ ووٚنُکھ اتٮ۪ن، دوٚپُن، لوٗکو، میون ٹوٹھ نبی ہا چھُ فرماوان، قال من رأى سلطانا جائرا، یُس ہا پننیو نمو چشمو وٕچھِ ظٲلم بادشاہس ظُلم کران کران۔ شاباش، یُس نمو چشمو وٕچھِ ظٲلم بادشاہس ظُلم کران کران۔ کران کران۔ مستحلا لحرام اللہ۔ بیٚیہِ ییٚمۍ بادشاہن آسہِ حرام بنومُت حلال۔ شاباش، ییٚمۍ بادشاہن آسہِ حرام بنومُت حلال۔ حرام بنومُت حلال۔ کۭژاہ عٲب گٔے؟ زٕ۔ ترٛیٚیِم گوٚو ناکثا لعہد اللہ۔ ییٚمۍ خۄداے سُنٛد وعدٕ آسہِ تھوٚومُت بالایہِ طاق۔ یعنی قرآنٕکۍ احکامات آسن تٔمۍ مٔشرٲومٕتۍ۔ کۭژاہ عٲب گٔے؟ ترٛےٚ۔ ترٛےٚ۔ ژوٗرِم گوٚو مخالفا لسنت رسول اللہ۔ یُس ہر کانٛہہ کٲم آسہِ سنتس خلاف کران۔ مگر آسہِ حکمران، آسہِ بادشاہ۔ کٔژ عٲب گٔے؟ ژور۔ ژور۔ پوٗنٛژِم گوٚو یعمل بالعباد الاثم والعدوان۔ یِم چھِ زٕ عٲب یِکوٹے۔ یُس بادشاہ آسہِ پانہٕ گۄناہن ہٕنٛدِس دلدلس منٛز پھسیومُت، گۄناہو آسٮ۪س تالہِ کِنۍ کٔڑمٕژ ژھٹھ، سُہ آسہِ درٛامُت لُکن حکمرٲنی کرنہِ۔ اور لُکن آسہِ حکم چلاوان، مگر ظلمہٕ کِس بلبوتس پٮ۪ٹھ، طاقت کِس بلبوتس پٮ۪ٹھ، نیک نیتی ہٕنٛدِس بلبوتس پٮ۪ٹھ نہٕ کینٛہہ۔ ییٚمِس ہبا یِم عٲب آسن۔ کٔژ عٲب گٔے یِم؟ شےٚ عٲب۔ گۄڈٕنیتھ گوٚو ظٲلم بادشاہ، پتہٕ آسن حرام بنومُت حلال، پتہٕ آسن خۄداے سُنٛد وعدٕ تھوٚومُت بالایہِ طاق، گٔے ترٛےٚ۔ بیٚیہِ آسہِ سُنتس خلاف کران، گٔے ژور۔ بیٚیہِ آسہِ گۄناہ گار، بیٚیہِ آسہِ ظٲلم، لُکن آسہِ خوف زدہ کٔرِتھ راج چلاوان۔ گوٚو اوٚتامتھ شےٚ عٲب۔ امام حسین چھُ وۄنۍ فرماوان، میٲنۍ نبیَن کیٛاہ چھُ اتھ متعلق فرمومُت؟ فرمووُکھ، فلم یغیر ما علیہ بفعل ولا قول۔ یُس ہا پتہٕ طاقت آسہِ تھاوان أمِس بادشاہس خلاف کتھ کرنس، ییٚمِس طاقت آسہِ بادشاہس خلاف آواز بلند کرنہٕ خٲطرٕ، ییٚمِس طاقت آسہِ یہِ ظُلم رُکاونہٕ خٲطرٕ، ییٚمِس طاقت آسن یِم گۄناہ رُکاونہٕ خٲطرٕ، ییٚمِس طاقت آسہِ یہِ شراب رُکاونہٕ خٲطرٕ، ییٚمِس طاقت آسہِ یہِ، یہِ فساد رُکاونہٕ خٲطرٕ، ییٚمِس طاقت آسہِ أمِس ظٲلمس جٲبرس خلاف لڑنہٕ خٲطرٕ، ییٚمِس طاقت آسہِ أمِس بادشاہس خلاف لڑ کرنس خٲطرٕ، مگر پتہٕ طاقت آسنہٕ باوجوٗد وۄتھِ نہٕ سُہ پننٮ۪ن زنگن پٮ۪ٹھ تھوٚد کینٛہہ۔ طاقت آسنہٕ باوجوٗد کرِ نہٕ سُہ کتھ کینٛہہ۔ طاقت آسنہٕ باوجوٗد وۄتھِ سُہ نرِ تہٕ بیہہِ وٕچھنہِ تماش۔ طاقت آسنہٕ باوجوٗد کرِ نہٕ سُہ پتہٕ جُرت کینٛہہ۔ طاقت آسنہٕ باوجوٗد کرِ نہٕ سُہ کتھ کینٛہہ۔ طاقت آسنہٕ باوجوٗد کرِ نہٕ سُہ أمِس ظٲلمس خلاف سٲزش کینٛہہ۔ طاقت آسنہٕ باوجوٗد گژھِ نہٕ سُہ میدانِ کارزارس منٛز کھڑا کینٛہہ۔ یہِ چھُ یِمن لُکن ونان امام حسین۔ تقریباً چھُ لۄکٹہِ بڑِ 1100 لُکہٕ برونٛٹھ کنہِ۔ فرماوان چھُکھ، میٲنۍ نبیَن ہا ووٚن، "كان حقا على الله أن يدخله مدخله۔" بادشاہ اوس ٲستھٕے جہنمس، یُس طاقت آسہِ تھاوان، مگر طاقت آسنہٕ باوجوٗد ژھٕنہِ پکھِ تل کٲر، سُہ تہِ بادشاہ سۭتۍ جہنمس۔ بے شک۔ امہِ پتہٕ چھُ امام حسین فرماوان، توجہ مےٚ کُن، اتھ قومس ونان، ألا وإن هؤلاء قد لزموا طاعة الشيطان۔ خبردار گژھِو اے لوٗکو، تُہۍ ہا چھِو شیطان سٕنٛز اطاعت مٹہِ ہیٚژمٕژ۔ تُہۍ ہا چھِو شیطٲنی وتہِ پٮ۪ٹھ پکان۔ تُہۍ ہا چھِو شیطان سٕنٛدۍ فرمودات مانان۔ وتركوا طاعة الرحمن، بلکہ رحمان سٕنٛز اطاعت چھو ترٲومٕژ۔ وأظهروا الفساد، تۄہہِ ہا ژھُنوٕ مُلکُک بیڑا غرق کٔرِتھ، تۄہہِ ہا مچٲوٕ تبٲہی، تۄہہِ ہا تُلوٕ نٔے فتنہٕ تہٕ فساد ییٚتہِ۔ اور سۭتۍ فرموو، قتلوا الحدود، تۄہہِ ہا تھٲوٕ شریعتٕکۍ حدوٗد بالایہِ طاق۔ واستأثروا یا للفيء، مالِ غنیمتس چھِو حصہٕ کران، سُہ زونوٕ غنیمت پننہِ خٲطرٕ۔ وأحلوا حرام الله، یا خداین حرام اوس کوٚرمُت، تہِ کوٚروٕ تۄہہِ حلال۔ شاباش، تہِ کوٚروٕ۔ وحرموا حلاله، یا حرام اوس، تہِ کوٚروٕ حلال۔ یہِ حلال اوس، تہِ کوٚروٕ حرام۔ میانہِ کن چھُے خداے، توجہ سان بوٗزِ۔ یُتھ جرأت مندانہٕ واز پرِ سا کانٛہہ؟ امہِ کھۄتہٕ ننٮ۪ر کیٛاہ وَنہِ اتھ قومس برونٛٹھ کنہِ امام حسین؟ بے شک۔ ہے، اول وانگُن چھُ امام حسینن اتھ خطبس منٛز ووٚنمُت۔ اتھ نَے چھنہٕ وۄنۍ چھان دٔسِل لاگنٕچ ضرورتھٕے، اتھ نَے چھنہٕ شولہٕ تراونٕچ ضرورتھٕے۔ یہِ چھُ مورخو کردا قلم بند کوٚرمُت۔ یہِ ووت از دوٗر 1400 ؤری تقریباً عالمن بیان کران۔ امام عالی مقامن ییٚلہِ یہِ خطبہٕ پوٚر، لاسٹس ووٚنُکھ اکھ جملہٕ، اتھ جملس پٮ۪ٹھ چھُ غور کرُن۔ یہِ جملہٕ چھُ ییٚتہِ کِس روزن وٲلِس بُزرگس، نوجوانس، لۄکٹِس بٔڑِس، ماجہِ بیٚنہِ کورِ بوزُن، پتہٕ اتھ جملس پٮ۪ٹھ غور کرُن۔ بیٚیہِ کرٕ بہٕ رِپیٖٹ کتھ۔ یُس دعوت دِتھ اوٚنُکھ بُلٲوِتھ، تس چھِ 22,000 پیاران۔ یور کر واتہِ، أسۍ کرہون شہیٖد، عیال جنجال ہٮ۪تھ۔ یُس دعوت دِتھ اننہٕ آو، تس چھُ یِوان وننہٕ، کر واتہِ در شہرِ کوفہ۔ العیاذ باللہ، أسۍ واتناووکھ لۄکٹہِ بڑِ بدرجۂ شہادت۔ مگر امام عالی مقام چھُ سورُے ننٮ۪ر اتھ خطبس منٛز لُکن ونان، 1000 فوجس برونٛٹھ کنہِ جرأت مندانہٕ تقریر کران، 1000 فوجس برونٛٹھ کنہِ کھُلم کھُلا کتھ ونان، 1000 فوجس مغزن تامتھ یہِ آواز واتناوان کہ امام عالی مقام سُنٛد مشن کیٛاہ۔ فرمووُکھ، یتھ ملکس منٛز ییٚمِس بادشاہس ییٖتیٛاہ عٲب آسن، یُس بادشاہ یوٗتاہ خراب آسہِ، یُس حکمران یوٗتاہ گِریومُت آسہِ، یُس گۄناہن ہٕنٛدِس دلدلس منٛز پھسیومُت آسہِ، یُس یوٗتاہ ظٲلم تہٕ جٲبر آسہِ، امام حسین کمہِ خٲطرٕ چھُ درٛامُت؟ ؤلِو بہٕ ونہو اللہ۔ فرمووُکھ، وَأَنَا أَحَقُّ مَنْ غَيِّرَ۔ لہذا مےٚ چھُ نبی سُنٛد فرمان برونٛٹھ کنہِ، مےٚ چھُنہٕ چارے کانٛہہ، بہٕ چھُس مٲدانس منٛز درٛامُت یِم بُرٲیی رُکاونہٕ خٲطرٕ۔ سبحان اللہ۔ مےٚ چھُ طاقت، مےٚ چھُ جرأت، مےٚ چھُ ایمان، مےٚ چھُ عقیدت، مےٚ چھُ اسلام پتہ، کیازِ یہِ چھُ سُہ امام حسین ییٚمۍ تربیت چھِ حٲصِل کٔرمٕژ حضرت فاطمہ الزہرا، بڑِ بڑِ ؤنِو، رضی اللہ تعالیٰ عنہا سٕنٛدِ کۄچھِ مبارکس منٛز۔ یہِ چھُ سُہ امام ییٚمِس تربیت چھِ کٔرمٕژ حضرت امام حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سُہ امام یُس تقریباً 6 ؤرین یا امہِ کھۄتہٕ ہیوٚر بیوٚن تربیت روٗد حٲصِل کران تاجدار کائنات سٕنٛدِس کۄچھِ مبارکس منٛز۔ سبحان اللہ۔ ہے، یہِ چھُ امہِ یونیورسٹی منٛز فارغ گوٚمُت، یہِ چھُ امہِ کالجہِ منٛز فارغ گوٚمُت، یہِ چھُ امہِ دارالعلوم منٛز، امہِ یونیورسٹی منٛز فارغ گوٚمُت۔ أمِس چھُ طاقت، أمِس چھُ جرأت، أمِس چھُ ایمان، أمِس چھُ عقیدت، أمِس چھِ یِنہٕ والٮ۪ن لُکن ہٕنٛز فکر۔ أَنَا أَحَقُّ مَنْ غَيِّرَ، بہٕ چھُس شرابس خلاف درٛامُت، بہٕ چھُس ظُلمس خلاف درٛامُت، بہٕ چھُس فسادن خلاف درٛامُت، بہٕ چھُس قتل و غارت گری خلاف درٛامُت، بہٕ چھُس گۄناہن خلاف درٛامُت، بہٕ چھُس بُرایَن خلاف درٛامُت میدانِ کارزارس اندر، اور مےٚ چھُ طاقت خدایَن دیُتمُت، بہٕ ہٮ۪کہٕ أمِس ظٲلمس برونٛٹھ کنہِ کھڑا گٔژھِتھ۔ سبحان اللہ۔ از چھُ وقت کیو مسلمانو، امام حسین درٛامُت اصلاحی معاشرہ کرنہٕ خٲطرٕ۔ کیٛاہ درٛامُت؟ اصلاحی معاشرہ کرنہٕ خٲطرٕ۔ تۄہہِ ما گوٚو ژیر؟ نہ حض۔ تھٔکوٕ ما؟ نہ حض۔ از چھُ درٛامُت امام حسین اصلاحی معاشرہ کرنہٕ خٲطرٕ۔ از چھُ امام درٛامُت پنُن پان، پنُن عیال، پننہِ کورِ، پننہِ بیٚنہِ، پننہِ گرٕ واجنہِ ہٮ۪تھ تمام اُمت خٲطرٕ میدانِ کارزارس اندر۔ ہے، اگر ہا امام حسینن یہِ پنُن پاک دستِ مبارک أمِس ناپاک سٕنٛدِس اتھس پٮ۪ٹھ تھٲیو، أسۍ ہا بنے اسلام ہٮ۪تھ قیامتہٕ کِس صبحس تام غلام، اسہِ نا روزِ نہٕ کتھ کرنس وارٕے۔ یورٕ تُلہِ خطیب ٹاپک شرابس خلاف، زارس خلاف، فسادن خلاف، گۄنہن خلاف، چرسس خلاف، عیٲشی خلاف، رنڈ خانن خلاف، بُرٲین ہٕنٛزن مجلسن خلاف۔ اورٕ گژھٮ۪س لۄکُٹ جوان تہِ کھڑا، دپٮ۪س، ہتس تھاو پنُن ٲس بند۔ از برونٛٹھ دوٗن 1400 ؤری چھُ امام حسینن أمسٕے ہِوِس نفرس ووٹ ترٛوومُت، ژٕ کتھ چھُکھ درٛامُت مذمت کرنہِ؟ ہے، یہِ نا اوس اصلی شہادت امام حسین، یہِ اوس رسوایی یزیدس۔ یہِ نا اوس نہٕ شہادت حسین، یا اوس پسپا گژھُن یزیدس۔ یہِ نا اوس نہٕ شہادت حسین، یا اوس ذلیل تہٕ خوار گژھُن یزیدس۔ حسین چھُ وٕنکٮ۪ن تہِ زندے، کیازِ تُہنٛز ذکر خیر چھُ زندے۔ سبحان اللہ۔ قتل حسین اصل میں مرگ یزید ہے۔ تُہۍ تہِ ؤنِو، قتل حسین اصل میں مر گئے یزید ہے۔ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ اگر نہٕ سُہ کربلا گیاو، أسۍ آسہو تَمی وِزِ بِکیمٕتۍ، أسۍ آسہو کٕننہٕ آمٕتۍ، اَسہِ آسہِ ہا خریٖدٲری آمٕژ کرنہٕ۔ بے شک۔ امام حسین درٛاو امہِ ساتہٕ ظلمس خلاف۔ کتھ خلاف؟ ظلمس خلاف۔ ظلمس خلاف۔ اکھ رژھا بوٗزِو، شک ما روزِ؟ امام حسینن کیازِ ووٚن یتھ خطبس منٛز، "قد لزموا طاعة الشیطان"؟ تۄہہِ چھو کٔرمٕژ؟ کتھ کٔرِو، جواب دِیِو۔ تۄہہِ چھو کٔرمٕژ شیطان سٕنٛز وتھ اختیار؟ تاریخ الامم والملوکس اندر، البدایہ والنہایس اندر، تاریخ ابن خلدونس اندر، حیات الحیوانس منٛز، تاریخ الخلفاس منٛز، الصواعق المحرقس اندر، ما ثبت بالسنۃ فی ایام السنہس اندر، تاریخ اسلامس اندر۔ مےٚ چھُ سورُے یِمن کِتابن ہُنٛد تخریج پانس برونٛٹھ کنہِ، جلد کیٛاہ چھُ، صفہٕ کیٛاہ چھُ، سطر کیٛاہ چھُ۔ مگر میڈیا تھرو واتہِ یہِ پروگرام واریاہن تام، توتہِ لگٮ۪کھ ژھانڈنس واریاہ ٹایم۔ یوٗت پِہمُت تہِ پزِ نہٕ دیُن کینٛہہ۔ اکھ نکھس تہٕ بیٚیہِ یَلہٕ یَلہٕ۔ بوز، حضرت عبداللہ ابن حنظلہ رضی اللہ تعالیٰ عنہما، حضرت عبداللہ ابن ابی عمر مخزومی رضی اللہ تعالیٰ عنہ، حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہما، بیٚیہِ اشراف مدینہ، یعنی مدینٕکۍ شریف شریف لُکھ بیان کران۔ حضرت علامہ ابو جعفر محمد بن جریر طبری، حضرت علامہ حافظ ابو الفدا عماد الدین اسماعیل بن عمر ابن کثیر بیان کران، رئیس المؤرخین عبدالرحمن بن ابن خلدون لیکھان، علامہ کمال الدین دمیری لیکھان، علامہ امام جلال الدین ابو الفضل عبدالرحمن بن ابی بکر السیوطی الشافعی لیکھان، علامہ شیخ الاسلام ابو الفضل احمد بن علی الحجر الشافعی المکی رحمۃ اللہ علیہ لیکھان، علامہ شیخ عبدالحق محدث دہلوی لیکھان، حضرت علامہ مؤرخ الاسلام اکبر شاہ خان صاحب نجیب آبادی بیان کران یِمن کتابن۔ سبحان اللہ۔ دپان یزید اوس شرٲبۍ۔ یزید اوس شرٲبۍ۔ یزید اوس تمبوٗرۍ بجاوان۔ گٮ۪ونُک حض، گٮ۪ونُک سامان۔ اتہِ آسہٕ أمِس آسان رنٛڈِ زنانہٕ گٮ۪ونہِ۔ یہِ اوس ہونٮ۪ن سۭتۍ گِنٛدان۔ ہونٮ۪ن سۭتۍ گِنٛدان۔ بیٚیہِ چھُ لفظ اکھ کوٚرمُت یِمو مورخو استعمال، یہِ اوس لُچ۔ لُچ معنی گوٚو بے شرم، بدماش، گُنڈٕ، فسٲدۍ، جھگڑالو، شریٖر، ٹھگ۔ ییٖتۍ معنی چھُ لُچس۔ أمۍ اوس لونڈی تھامژٕ، لونڈی، تِمنٕے سۭتۍ اوس آسان عیٲشی کران۔ دھوکہٕ باز، شراب چٮ۪وَن وول، نمازن ہُنٛد اوس نہٕ ناوٕے۔ گلوکار، لونڈی آسہٕ أمۍ اتہِ تھامژٕ، تِمنٕے سۭتۍ اوس روزان۔ نو عمرِ منٛز اوس یہِ شراب چٮ۪وان، تِم حرکات کران یِم لۄکُٹ لۄکُٹ نونِحال چھُ کران۔ گٮ۪وان، گٮ۪ونُک سامان اوسُن پانس نِش تھوٚومُت۔ شِکار کران۔ راگ، راگ معنی گوٚو نغمہٕ، ترانہٕ، لے، سُر، کہکہٕ، کہانی، جھگڑٕ۔ یہِ اوس اتہِ کار۔ غلام تہٕ لونڈی آسہٕ، ہوٗنۍ اوس رچھان، دُمب، ہاپت، واندر، یِمن اوس پانہٕ ؤنۍ لڑٲے کرناوان، پتہٕ اوسُکھ تماشہٕ وٕچھان۔ واندرن اوس سۄنہٕ سٕنٛز ٹوپہِ لاگان، پتہٕ دیُتُس لاسٹس واندرنٕے ژوٚپ، سُے بنیوس مرنُک بٲعث۔ ہر صبح اوس یہِ مخموٗر آسان، مخموٗر گوٚو شراب کِس نشس منٛز، أمِس ٲس نہٕ پَیی آسان۔ یہِ اوس تیندوَن ہُنٛد شِکار کران، یہِ اوس تاس گِنٛدان۔ بہٕ چھُس نہٕ ہواہَس منٛز کَتھٕ کران کینٛہہ۔ مےٚ چھِ الحمدللہ تقریباً کمپیوٹرس پٮ۪ٹھ 96 پیجن پٮ۪ٹھ یزیدس مُتعلق کِتاب لیٚچھمٕژ، یزید کا اصلی چہرہ۔ سبحان اللہ۔ ژٕ وَن، 100 پیج لیوٚکھ مےٚ اَتھ پٮ۪ٹھ کِتاب، تقریباً گژھِ سۄ، ییٚمہِ ساتہٕ سۄ چھاپہون، سۄ گژھِ 200 پیج۔ یُس 200 پیج أمِس پٮ۪ٹھ کِتاب لیٚچھِ، تٔمِس کوتاہ مُطالعہ آسہِ؟ بے شک، سبحان اللہ۔ بہٕ چھُس نہٕ ہواہَس منٛز یِم کَتھٕ کران کینٛہہ۔ اکھ گوٚو وَنُن ہے ہُتھ پٲٹھۍ تہٕ یِتھ پٲٹھۍ، بیٛاکھ گوٚو پننیو أچھو اکھ اکھ کِتاب وٕچھِنۍ، پرٕنۍ تہٕ حرفہٕ حرفہٕ پھِرٕنۍ، پتہٕ تتھ نِشان تھاوُن تہٕ یِمو مورخو کیٛاہ چھُ لیوٚکھمُت۔ اور یِمن کِتابن ہُنٛد مےٚ تۄہہِ ناو ہیوٚت، الحمدللہ سارے چھِ مےٚ نِش موٗجوٗد لایبریری منٛز۔ امہِ پتہٕ چھِ صحابہٕ صٲب ونان، دپان، یہِ اوس خلاف شرع کران کامہِ، بلکہِ چھِ صحابہٕ ونان، دپان، أسۍ آیہِ کوفہٕ پٮ۪ٹھ تٔمِس شخصس سٕنٛدِس دربار منٛز واپس ژٔلِتھ، ییٚمِس نہٕ نہ دیٖن چھُ تہٕ نہ ایٖمان۔ یِہوٚے نیوٗ اڑیو لُکو جنتی بنٲیِتھ۔ ہتو بیقل مۄہنویو، تۄہہِ پانس ضعف تہٕ لُکن کتھ چھِو جنت بٲگراونہِ درٲمٕتۍ؟ تۄہہِ چھوا مٲلۍ وراثت سا؟ بے غٲرتو، گۄڈٕ ٲسۍتو کِتابہٕ پران، گۄڈٕ ٲسۍتو تاریخس مُطالعہ کران، گۄڈٕ ٲسۍتو یِم کِتابہٕ پننیو چشمو وٕچھان۔ اکہِ لٹہِ گوٚو مےٚ تعجب، أکۍ وہٲبی مولوین ٲس کِتاب لیٚچھمٕژ، سۄ چھِ مےٚ نِش موٗجوٗد۔ تٔمۍ اوس لیوٚکھمُت، ابن کثیرن چھِ تعریف کٔرمٕتۍ یزیدس، مگر حوالہٕ اوسنس دیُتمُت البدایہ والنہایہ۔ وۄنۍ ما چھو تۄہہِ کٲنٛسہِ سۄ بُتھی وٕچھمٕژ؟ ما چھو وٕچھمٕژ؟ ییٚلہِ نہٕ بُتھِ وٕچھمُت تہٕ تۄہہِ کیٛاہ چھو پتہ تتھ منٛز کیٛاہ چھُ؟ وۄنۍ زن ونوٕ تۄہہِ کانٛہہ، ہے، کِتابہِ منٛز چھُ کٲنٛسہِ لیوٚکھمُت، حوالہٕ دیُتنس امیُک، پتہٕ لیوٚکھ نہٕ تٔمۍ جلد یہِ، صفہٕ یہِ، سطر یہِ، سُہ کتہِ انہِ جُرت؟ پتہٕ ییٚلہِ مےٚ مُطالعہ کوٚر، یہِ حض چھُ تہمت لٲجمٕژ أمۍ ابن کثیرس۔ تتہِ چھُ یی نہٕ یہِ۔ تتہِ چھُ یی لیکھِتھ، یہِ مےٚ پوٚر۔ تتہِ چھُ یی لیکھِتھ۔ پتہٕ نی مےٚ یہِ کِتاب البدایہ والنہایہ، تٔمۍ نیوٗ مےٚ یِہوٚے جلد یتھ منٛز یہِ داستان چھُ۔ أمِس مولوی سٕنٛز کِتاب تہِ نی مےٚ مسجدِ منٛز۔ مےٚ دوٚپمَکھ، ہے، بہٕ ہسا وَنہو تۄہہِ آز کَتھ۔ ییٚمۍ چھُ یَتھ کِتابہِ منٛز لیوٚکھمُت یزیدس تعریٖف، مگر حوالہٕ چھُنس دیُتمُت ییٚمہِ کِتابہِ ہُنٛد۔ تُہۍ وٕچھِو سا، یہِ کیٛاہ چھُ لیکھان۔ مگر ییٚمۍ یہِ کِتاب چھِ لیٚچھمٕژ، یہِ چھُ سایکلس پٮ۪ٹھ آسان ٹھیلہٕ ہن ہٮ۪تھ کِتابہٕ مُفتٕے بٲگراوان۔ لیکھان تہِ پانے، بٲگراوان تہِ پانے۔ چھُ اورے سرینگرٕ اکھ نفر۔ پتہٕ ووٚن مےٚ تۄہہِ تہِ یتھ پٮ۪ٹھ اسُن۔ مےٚ دوٚپُکھ، ییٚلہِ یِہُنٛد سایکلس پٮ۪ٹھ مولوی تاریخس یوٗت ادل بدل کرِ، وۄنۍ یُس یِہُنٛد مولوی سکوٗٹرٕے آسہِ چلاوان، سُہ کیٛاہ کرِ؟ بے شک، سبحان اللہ۔ یُس وۄنۍ ماروتی کھسہِ، پتہٕ یُس وۄنۍ جہازس آسہِ کھسان، سُہ بدلایہِ قرآن تہِ۔ بے غٲرتو، تُہۍ کتھو درٲمٕتۍ جنت بٲگراونہِ؟ تُہۍ آو پانس ضعف۔ تُہۍ چھوا وراثت سُہ جنت؟ تُہۍ چھِو درٲمٕتۍ أکِس لొنڈس، لفنگس، شرٲبِس، بدمعاشس، عیاشس جنت نٲلۍ ترٛاونہِ۔ تُہۍ چھِو نا پاسٕے اہلِ بیتن ہُنٛد؟ تُہۍ چھِو نا قرآن پوٚرمُت، "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی"؟ نماز چھَنہٕ توٚتام نماز یوٚتام نہٕ حسینس پٮ۪ٹھ درود۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ نماز چھَنہٕ توٚتام نماز یوٚتام نہٕ اہلِ بیت سانہِ نمازِ منٛز دٲخل گژھن۔ یوٚتام نہٕ أسۍ رجوع کرو حسینس کُن، توٚتام چھَنہٕ سٲنۍ نماز نماز۔ پر درودِ ابراہیم، اتھ منٛز کیٛاہ چھُکھ پران؟ اتھ منٛز چھُکھ نبیَس درود سوزان، اہلِ بیتن درود سوزان۔ توٚتام چھَنہٕ چٲنۍ نماز نمازٕے، یوٚتام نہٕ اہلِ بیتن ہٕنٛدِس درودس وۄمیدوار گژھکھ۔ ژٕ کر چھُکھ درٛامُت لొنڈن، لفنگن، گُنڈن جنت بٲگراونہِ؟ ژٕ کر گۄڈٕ پانہٕ کینٛہہ، ژٕ سر پنٕنۍ قبر۔ ژےٚ آسی نہٕ نفرٕے بُتھِ پیومُت، تمیُک مطلب گوٚو اورٕ چھُنہٕ علمٕے۔ تمیُک مطلب گوٚو تاریخ چھُ خاموش۔ تمیُک مطلب گوٚو کتاب چھُ بند۔ پننِس ایمانس، پننِس عقیدتس کٔرِو رٲچھ، ییٚتٮ۪ن ناو ڈُبوٕ تتٮ۪ن، ییٚتٮ۪ن نہٕ پتہٕ بٔٹھِس تہِ دِنو کھسنہٕ، دٔریاوس دِنو نہٕ پھٹنہٕ۔ صداقت ٲسِو یتھ قومس ونان۔ یہِ چھُ صحابی ونان، غسیل الملائکہ سُنٛد نیٚچو حضرت عبداللہ ابن حنظلہ رضی اللہ تعالیٰ عنہ فرماوان، دپان، بہٕ آس تٔمِس نِش کوفہٕ پٮ۪ٹھ واپس، ییٚمِس تاون زدس نہ دیٖن چھُ تہٕ نہ ایمان چھُ۔ اور سۭتۍ کیٛاہ فرماوان؟ دپان، تٔمِس مسلمان ونوا نہ ونوا، اتھ منٛز تہِ چھُ شک۔ یہِ چھُ صحابی ونان، یِم تورٕ ملاقات کٔرِتھ آیہِ، یِمو تٔمِس بدبخت سُنٛد حال وُچھ۔ وہ لوگ کہتے ہیں، یہِ چھَنہٕ مخالفت، یہِ چھُنہٕ امیر پوراہس منٛز یِتھ، نملس منٛز یِتھ، مٹنس منٛز یِتھ ربٲنی صٲب دم دِوان کینٛہہ، یہِ چھِ تاریخ۔ بہٕ چھُس نہٕ گریُک داستان تۄہہِ ونان کینٛہہ۔ جنوبی کشمیرس منٛز ماہ کلال عاشقاں، یِمن تاریخی کتابن کٔرِن مطالعہ، پتہٕ وٕچھِن یہِ مےٚ اکھ اکھ لفظ ووٚن، یہِ چھا صحیح کِنہٕ غلط۔ ییٚتٮ۪ن غلط آسہِ، معذرت منٛگے۔ ہنٛگ تہٕ منٛگ چھُ من گھڑت رٮ۪وایتن پٮ۪ٹھ نیران لُکن جنت نٲلۍ ژھٕننہِ۔ ژےٚ تہٕ مےٚ پانس تور ذات گژھنس، أسۍ کتھ درٛٲمٕتۍ بیٚیِس بے ایمانس جنت نٲلۍ ترٛاونہِ؟ ییٚمہِ اہلِ بیتِ اطہارن کترِ بتر کوٚر، سُہ آ جنتی؟ ییٚمہِ امام حسینس سرِ مبارک ژٹنو، سُہ آ جنتی؟ ییٚمہِ شُرٮ۪ن علی اصغرس تیٖر لارٲیِس حلقوٗمہِ مبارکس، سُہ آ جنتی؟ ییٚمہِ 18 وُہُر جوان ٹُکڑٕ ٹُکڑٕ کرنو کربلاہس منٛز، سُہ آ جنتی؟ ییٚمہِ علی اکبرس چھلہٕ کرِ وجوٗدِ نازس، سُہ آ جنتی؟ ییٚمۍ بے پردہ دار خواتیٖنن نہ جانے کیٛاہ کیٛاہ کوٚر، سُہ آ جنتی؟ بے شرمو، شرم ٲسِو کران۔ شرم ٲسِو کران۔ مسلمان ٲسِتھ کِتھ پٲٹھۍ چھُ قومس برونٛہہ کنہِ وتھ ڈالان؟ یہِ چھُنہٕ مخالفت کینٛہہ، دعا کرو۔ دپوس، پروردگارا، یِم ییٚتہِ یزید یزید کران، تِم تُلزٮ۪کھ تتہِ یزیدس سۭتۍ۔ آمین۔ یِم حض چھِ لیکھ، نہ حض، یِم حض چھِ وُہو، نہ حض۔ یِم حض چھِ مخالفت۔ نہ حض۔ دپوس، پروردگارا، یِم ییٚتہِ یزید یزید کران، تِم تُلزٮ۪کھ یزیدس سۭتۍ۔ یِم حسین حسین کران، تِم تُلزٮ۪کھ اہلِ بیتس سۭتۍ۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ مضموٗن ہیوٚتُن زیٹھُن، مضموٗن ہٮ۪مہون وۄنۍ کمپلیٖٹ کرُن۔ مےٚ کوٚر عرض، امام حسینن کیٛاہ ووٚن؟ دوٚپُن، انا احق من غیر، بہٕ چھُس زیادٕ حقدار، بہٕ نیرٕ یہِ بُرٲیی ختم کرنہِ۔ ہے، بُرٲیی چھِ ختم کرٕنۍ مگر تلوارن ہٕنٛدِس سایس منٛز۔ بُرٲیی چھِ ختم کرٕنۍ مگر بُتھِ چھُ فوج لشکر۔ بُرٲیی چھِ ختم کرٕنۍ، معاشرس چھُ اصلاح کرُن، مگر بُتھِ ہا چھِ ہزارہا امتحان دِنۍ۔ مگر زُو وندا امامس، یہِ گوٚو یِمن سارنٕے امتحانن منٛز کامیاب۔ سبحان اللہ۔ شاباش، یہِ گوٚو سارنٕے امتحانن منٛز کامیاب۔ ہا ہا، اسہِ تہِ ہسا چھِ کوٗشش کرٕنۍ۔ ہے، وٕنکٮ۪ن ما چھُ وۄنۍ کربلا؟ وٕنکٮ۪ن ما چھُ 22,000 فوجس تلوار ہٮ۪تھ؟ یورٕ چھُ 72 زٔنۍ پتہٕ کھوژناوان یِمنٕے۔ وٕنکٮ۪ن چھُ مسلمانس کرٕنۍ کٲم، پننِسٕے گرس منٛز چھُ امام حسین سُنٛد اسوہ کرُن زندٕ، پنُن عیال چھُ بچاوُن از نارِ جہنم۔ یی ووٚن رب العالمینن قرآن پاکس اندر۔ محبت سان پٔرِو تُہۍ تہِ سٲری، اعوذ باللہ من الشيطان الرجيم. بسم الله الرحمن الرحيم. پارہ نمبر 28، سورہ تحریم، آیت نمبر 6۔ یا ایھا الذین آمنوا، اے ایماندارو، اے ایمان والو، قوا انفسکم و وأهليكم نارا۔ اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ جہنم۔ وقودها الناس والحجارة۔ یتھ جہنمس سِنہِ بدل یِن لاگنہٕ انسان تہٕ کنہِ۔ ہا ہا، بہترین وضاحت کٔر رسول کریم صلی اللہ علیہ وآلہ وسلم۔ پننِسٕے گرس منٛز کربلا کرُن زندٕ، پننِس پننِس گرس منٛز پیغام کربلا کرُن زندٕ، پننِس پننِس گرس منٛز سفرِ کربلا کرُن زندٕ، پننِس پننِس گرس منٛز۔